فرمان علمدار ملکِ کشمیر شیخ العالم شیخ نور الدین نورانی رحمۃ اللہ علیہ، دپان، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگی روزِ محشرس، تس کُن وۄمیدوار آسن سٲری۔ لہذا روزِ محشرس منٛز یُس ژےٚ کامیاب کری، کامران کری، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ یُس ژےٚ تتہِ تار تاری، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژےٚ یی نہٕ کانٛہہ بکار تتہِ، یِم دُنہِکۍ لُکھ یِنَے نہٕ بکار۔ ژےٚ چھے دُنہِکٮ۪ن لُکن پٮ۪ٹھ اُمید، لہذا زیادٕ اُمید گٔژھ نہٕ دُنہِکٮ۪ن لُکن پٮ۪ٹھ تھاوٕنۍ۔ لہذا یِم یِنَے ژےٚ قبرِ تانی، قبرِ اَپور نِنَے نہٕ ژےٚ یِم کینٛہہ۔ لہذا سٲری رشتہٕ دار، مول موج، یِم یِنَے سٲری ترٛاونے، قبرِ تانی نِنَے سٲری سۭتۍ۔ ودن پہرا تہِ کرنے، ترٛٮ۪ن دۄہن تہِ ودنے۔ مگر ٲخٕر یُس ژےٚ کامیاب تتہِ کامران کری، سُہ گوٚو محمد رسول اللہ صلی اللہ علیہ وسلم، پنٕنۍ نبی پاک صلی اللہ علیہ وسلم۔ اوے چھُ علمدار ونان، پٲرۍ پٲرۍ لٔگۍ زِ ہے تس پیغمبرس، یس سٕنٛدِس دورس رحمت چھِ جٲری۔ کٲلۍ ییٚلہِ حق لگی روزِ محشرس، تس کُن اُمیدوار آسن سٲری۔ لہذا یِمو بے فضوٗل کلامو بغٲر، یتھ پہرس ژٕ بے فضوٗل کلام چھُکھ کران، اگر تتھ پہرس میٲنِس نبیَس پٮ۪ٹھ درود پرکھ۔ لہذا ژٕ چھُکھ ییٖتۍ بے فضوٗل کلام کران، کیٛاہ ژٕ ہیٚککھ نہٕ حضور صلی اللہ علیہ وسلمس پٮ۪ٹھ دۄہس منٛز اکہِ لٹہِ درود پاک پٔرِتھ؟ لہذا اسہِ چھُنہٕ یادٕے پٮ۪وان، أسۍ کیٛاہ کرو دعویٰ کہِ أسۍ چھِ داغدارِ محمد عربی صلی اللہ علیہ وسلم۔ أسۍ ہٮ۪کو نہٕ حقٕے ادا کٔرِتھ کہِ أسۍ کوٗتاہ احسان چھُ رسول کریم صلی اللہ علیہ وسلم سُنٛد۔ کوٗتاہ احسان، کوٗتاہ احسان چھُ، مان شُکرس چھُ راتھ دۄہ اگر شُکر کرو، ختمٕے گژھِ نہٕ کوٗتاہ شُکر کرو نبی پاک صلی اللہ علیہ وسلم۔ مطلب کہِ اُمت خٲطرٕ ییٖتۍ ستم تُلٕنۍ، تیٚلہِ تہِ چھُنہٕ أمِس اُمتی یاد پٮ۪وان، بہٕ ہٮ۪کہٕ نہٕ أمِس پٮ۪ٹھ اکھ درود پڑھاوُن نبی پاک صلی اللہ علیہ وسلمس پٮ۪ٹھ، اکھ درود ہٮ۪کہٕ نہٕ بہٕ أمِس تاجدارس پٮ۪ٹھ پٔرِتھ۔ لہذا ژٕ وٕچھ، اُمتٕچ فِکر کیٛازِ چھِ نبی پاک صلی اللہ علیہ وسلمس؟ ییٚلہِ دُنیاہَس منٛز آے تشریٖف اوٚنُکھ، گاش آو یَتھ عالمَس، ییٚلہِ تشریٖف اوٚنُکھ، تَمہِ ساتہٕ ووٚنُکھ، "اللہم اغفر لامتی"، میٲنِس اُمتَس کر مغفرت۔ لہذا اَتٮ۪ن تہِ اُمتٕچ پریشٲنی۔ ما زاغ، ووٚن نہٕ تٔمۍ نعت خوانن، ما زاغ چشمن چھکھ نہٕ نِندٕر از غمِ اُمت۔ لہذا تِم ٲسۍ راتھ دۄہ اَسہِ کیُتھ دُعا کران کہِ اُمتس، میٲنِس اُمتس کر مغفرت۔ لہذا دُنیا منٛز تشریٖف نیوٗکھ، "اللہم اغفر لامتی"، میٲنِس اُمتس کر مغفرت۔ ییٚلہِ معراجس گٔے، عرشس کھٔتۍ، سوال کوٚرُکھ اللہ تعالیٰ ہن، تتہِ تہِ ووٚنُکھ، "اللہم اغفر لامتی"، میٲنِس اُمتس کر مغفرت۔ لہذا کیٛاہ اُمتی ہیٚکہِ نہ وۄنۍ اکھ درود تہِ پٔرِتھ؟ کہِ سانہِ عملہٕ چھِ یِوان حضور پاک صلی اللہ علیہ وسلم نِش نِنہٕ، اگر خراب آسن تہٕ کران چھِ دُعا، "اللہم اغفر لامتی"، اَسہِ خٲطرٕ کران دُعا۔ لہذا اگر ٹھیٖک چھِ آسان سانہِ عملہٕ، شُکر چھُ خۄدایَس کُن کران۔ لہذا اَسہِ پَزن تِژھٕے عملہٕ کرنہِ کہِ سون نبی پاک صلی اللہ علیہ وسلم گژھِ خۄش، میٲنۍ اُمتی چھِ یِژھ عملہٕ کران۔ لہذا تِمن کامٮ۪ن منٛز گُزارو نہٕ پنٕنۍ زندگی کینٛہہ، یِمن منٛز نبی پاک صلی اللہ علیہ وسلم ناراض گژھِ۔ لہذا أسۍ گژھو نہٕ تِمن بد کامٮ۪ن کُن کینٛہہ، یِمن کُن أسۍ نبی پاک صلی اللہ علیہ وسلم ناراض گژھِ۔ لہذا آز چھُ معاشرٕ خراب۔ آز چھُ معاشرے خراب، آز چھِ تِم تِم کامہِ نیران، تِم تِم کامہِ نیران، اِنسان چھُ پریشان گژھان۔ مطلب کہِ ییٖتۍ آفات کیٛازِ چھِ اَسہِ یِوان؟ شِنہٕ طوٗفان، واو، مطلب کہِ جادوٗگر متے ییٚتہِ۔ یہِ چھُنہٕ وٕچھان اَما کٲنٛسہِ تکلیٖف دیُن کوٗتاہ گۄناہ چھُ، اَما یہِ واو کیٛازِ، یہِ کیٛازِ، یِم آفات کیٛازِ یِوان؟ لہذا چھِ أسۍ پَنٕنۍ غلطی، چھِنہٕ کینٛہہ۔ مطلب اللہ تعالیٰ تہِ چھُ وُنہِ تہِ اَسہِ پٮ۪ٹھ مہربان کہِ نَتہٕ آسہِ ہا کَنہِ برسامژٕ۔ مطلب کہِ أسۍ چھِ أتھۍ لایق۔ وَنو کیٛازِ؟ أسۍ وَنو نہٕ أسۍ چھِ نیک، چھُنہٕ آسان کانٛہہ، یہِ چھُ اللہ تعالیٰ خالق آسان، اللہ تعالیٰ ہن نیک بنومُت۔ لہذا یہِ چھُ اَسہِ یِمن اولیاء کرامن ہُنٛد سایہِ، نَتہٕ آسہِ ہا نہٕ ییٚتہِ کِہیٖنۍ روٗدمُت۔ لہذا چھُنہ وٕچھان کۭتیاہ چھِ ہارٹ اَٹیک گژھان، جادوٗگرن چھِ رَٹان۔ مطلب کہِ حسد چھُ یوٗت پانہٕ ؤنۍ، اگر ہمساے بنایہِ جاے، ییٚمِس چھُ یوٗت حسد یِوان، یہِ چھُ گژھان پیٖرَس کران تٲویٖز۔ لہذا تۄہہِ چھُ پَتہٕ تکلیٖف دیُن کوٗتاہ بوٚڑ گۄناہ چھُ۔ تکلیٖف کٲنٛسہِ دیُن کوٗتاہ بوٚڑ گۄناہ چھُ۔ مطلب کہِ کٲنٛسہِ تکلیٖف دیُن، اِزا دیُن کٲنٛسہِ، بِچارَس اِزا دیُن، ہنٛگتہٕ منٛگہٕ کوٚرُن نہٕ، کوٚرُن کینٛہہ، مطلب أمۍ بنوو مکان۔ ژےٚ تہِ ٲسۍ تَنے اللہ تعالیٰ، وۄنۍ کَتہِ چھُے حسد تھاوُن؟ مطلب کہِ اگر ہمساین گٲڑۍ، اِنسان گوٚژھ خۄش گژھُن، میٲنۍ ہمساین گٲڑۍ، پگاہ لگہِ مےٚ بکار، پگاہ وَنَس بہٕ۔ نہ فرماوان نبی پاک صلی اللہ علیہ وسلم، دَپان سُہ ہمساے گژھِ نہٕ زٕہٕنۍ تہِ جنتَس، زٕہٕنۍ تہِ، ییٚمِس نہٕ بیٚیِس ہمسایہِ سُنٛد خیال آسہِ کہِ میٲنِس ہمسایَس چھا توٚمُل، میٲنِس ہمسایَس چھا یہِ چیٖز، میٲنِس ہمسایَس چھا یہِ چیٖز۔ یُس ہمساین سۭتۍ رِشتہٕ ژَٹہِ، یُس رِشتہٕ ژَٹنٕچ کوٗشِش کَرِ، سُہ گژھِ نہٕ زٕہٕنۍ تہِ جنتَس۔ مطلب کہِ پنٛنہِ ہمساین سۭتۍ ژَٹہِ رِشتہٕ، رِشتے تھاوِ نہٕ یِمَن سۭتۍ۔ لہذا یہِ چھُ معاشرٕ خراب آز۔ لہذا نماز پٔرِو، درود پٔرِو حضوٗرَس پٮ۪ٹھ، عبادت کٔرِو۔ لہذا حضوٗر چھِ سٲنۍ رہنما، رہبر۔ لہذا ییٖتۍ تکلیٖف تُلِن سانہِ خٲطرٕ کہِ اُمت کہِ خٲطرٕ، باقٕے نہٕ بس اُمت کہِ خٲطرٕ۔ اُمت کہِ خٲطرٕ ییٖتۍ ستم تُلٕنۍ کہِ اُمتی ہیٚکہِ نہٕ وۄنۍ درود اکھ تہِ پٔرِتھ۔ لہذا درود گژھِ حضوٗرس پٮ۪ٹھ پرٕنۍ۔ یہِ چھُ آز معاشرٕ خراب۔ تُہۍ وٕچھِو آز کٕم کٕم میٖڈیاہَس پٮ۪ٹھ کٕم کٕم چیٖز چھِ یِوان، میٖڈیاہَن پٮ۪ٹھ کٕم کٕم چیٖز چھِ یِوان ہیٚچھناونہٕ میٖڈیاہَن پٮ۪ٹھ، کیٛاہ کیٛاہ چھُ یِوان میٖڈیاہَس پٮ۪ٹھ یِوان وَننہٕ۔ کیٛاہ تام آز چھِ نیران، مطلب کہِ مارشل آرٹ، شِنَس منٛز سرٛان کَران۔ مطلب کہِ اَمہِ ویٖڈیو سۭتۍ کیٛاہ، یِم ویٖڈیو کیٛاہ میسیج چھُو تۄہہِ دِوان؟ مطلب اگر کانٛہہ حدیٖث پاک چھُ وَنان، تَتھ کٔرِو، سُہ تھٲیِو یاد، حدیٖث پاک دی فٲیدٕ۔ لہذا تۄہہِ چھُو تَتھ چیٖزَس مَزٕ لَگان، یَتھ منٛز نہٕ کانٛہہ بے فضوٗل کَتھٕ، مطلب کہِ ییٚتہِ چھِ درٛٲمٕتۍ آز ساس، مطلب کہِ شِنَس منٛز سرٛان کَران، ہٕنٛدرَب کَران سرٛان۔ مطلب یہِ اِنسان، أمۍ سٕنٛدِ سۭتۍ قومَس کینٛہہ اِنقلاب یِیہِ، أمۍ سٕنٛدِ سۭتۍ کیٛاہ قوم آباد گژھِ؟ لہذا یِم ویٖڈیو وٕچھِنۍ، بے فضوٗل ویٖڈیو، لہذا پَنُن ٹایم گژھِ نہٕ ضایع کَرُن۔ پنٛنِس ٹایمَس گوٚژھ فٲیدٕ تُلُن، فٲیدٕ تُل ٹایمَس۔ اگر حدیٖث پاکٕے بوزو، کینٛہہ بوزو، تَمہِ خٲطرٕ چھِنہٕ أسۍ بوزنہٕ خٲطرٕ تیار کینٛہہ۔ أسۍ چھِ یِمَے وٕچھنہٕ خٲطرٕ تیار کہِ اَسہِ چھُ یِمنٕے مَزٕ لَگان۔ لہذا یَتھ دورَس، پِرفُٹٮ۪ن دورَس منٛز پَنُن پان بَچاوُن، یِمَن چھُ واریاہ دُشوار۔ لہذا عبادت کٔرِو، پانٛژھ ٹایم نماز پٔرِو، اللہ تعالیٰ ہَس کٔرِو دُعا، پروردگارا، یِمو آفاتو نِش بچاو۔ اللہ تعالیٰ، اے میانہِ پروردگارا، زٔمیٖنی بلاے، آسمٲنی بلاے نِش نجات، پننہِ قہرٕ نِش نجات۔